اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ تُہۍ ٲسِو ٹھیٖک۔ یہِ چھُ کلاس سِکِستھ، مضموٗن چھُ اُردو، موضوع چھُ حکایات۔ ٹاٹھیو بچو، آز چھِ اَسہِ اَمہِ موضوعٕچ، یعنی دوٚیِم قٕصہٕ پَرُن۔ یعنی ٹاٹھیو بچو، حکایات چھِ وَنان کہانی، قصہ۔ ایک شخص دن کے اجالے میں شمع لے کر بازار میں چکر لگا رہا تھا۔ وَنان اَکھ شخص ہسا اوس، اَکھ نفر اوس دۄہلی، گاشلی اوس سُہ، یعنی اوس سُہ شمع ہٮ۪تھ بازارُک چکر لگاوان۔ کسی نے اس سے پوچھا، کٔمۍ تام پرُژھ أمِس شخصس، یُس یہِ شمع ہٮ۪تھ بازرُک چکر لگاوان اوس۔ دن کی روشنی میں چراغ لے کر کس سے ڈھونڈتے پھر رہے ہو؟ یعنی دۄہ چہِ روشنی منٛز لایٹ ہٮ۪تھ کُس چھہن ژٕ ژھانٛڈان؟ یہِ شمع ہٮ۪تھ کُس چھہن ژٕ ژھانٛڈان؟ اس نے جواب دیا، أمۍ شخصن دیُت جواب، میں آدمی کی تلاش میں ہوں، مگر وہ نہیں ملتا۔ بہٕ ہسا چھُس أکِس آدمی سٕنٛدِس تلاشس منٛز، أکِس اِنسان سٕنٛدِس تلاشس منٛز، مگر سُہ چھُنہٕ میلان کینٛہہ۔ اس شخص نے یہ سن کر کہا، أمۍ شخصن ووٚننس واپس، یہِ بوٗزِتھ ووٚننس واپس، کیٛاہ ووٚننس؟ جناب، بازار میں تو اتنے آدمی ہیں کہ کھوئے سے کھووا چھل رہا ہے۔ یعنی ووٚنُس، جناب، بازرس منٛز ہے ییٖتۍ نفر چھِ کہِ کھوئے سے کھووا، ٹاٹھیو بچو، کھوئے سے کھووا چھلنا گوٚو ہجوم۔ یہِ ووٚنُس، بازرس منٛز ہے یوٗت رش چھُ، یوٗت بھیڑ بھاڑ چھُ۔ اس نے کہا، أمۍ ووٚننس واپس، میں ایسے آدمی کو ڈھونڈ رہا ہوں جو غصے اور لالچ کے موقع پر بھی اپنے آپ پر قابو رکھے۔ أمۍ ووٚننس واپس، دوٚپنس، بہٕ ہسا چھُس تٔمِس اِنسان سٕنٛدِس تلاشس منٛز، بہٕ چھُس تیُتھ اِنسان ژھانٛڈان یُس زن شرارتہٕ وِزِ یا لالچہِ کِس موقعس پٮ۪ٹھ پننِس پانس پٮ۪ٹھ قابوٗ آسہِ تھاوان، یعنی پننِس پانس، پنُن پان کنٹرولس منٛز آسہِ تھاوان۔ اس شخص نے کہا، أمۍ شخصن ووٚننس واپس، ایسا آدمی تو کم ملتا ہے، یِتھۍ اِنسان، یعنی یِتھۍ آدمی چھِ کم میلان۔ اس نے کہا، أمۍ ووٚننس واپس، مگر مجھے ایسے ہی آدمی کی تلاش ہے۔ أمۍ ووٚننس واپس، ووٚننس، مگر بہٕ چھُس نا یُتھُے نفر ژھانٛڈان، بہٕ چھُس یِتھسٕے اِنسان سٕنٛدِس تلاشس منٛز۔ میں نے کبھی قسمت کی خرابی یا آسمان کی سختی کی شکایت نہیں کی۔ یعنی گلستان سعدی وَنان کہِ مےٚ نہ سا چھَنہٕ زٕہٕنۍ تہِ پننہِ قسمتٕچ خرٲبی یا آسمانچہِ سختی ہٕنٛز شکایت کٔرمٕژ۔ ایک بار ایسا ہوا کہ میں ننگے پاؤں تھا۔ اَکہِ دۄہ ہسا گٔے یہِ کَتھ کہِ بہٕ ہسا اوسُس ننہٕ وورُے، یعنی مےٚ نہ سا اوس نہٕ بوٗٹھ ووٗٹھ لٲگِتھ کِہیٖنۍ، اور جوتا بھی نہ خرید سکتا تھا، اور نہ اوس یوٗت طاقت مےٚ منٛز کہِ بہٕ ہٮ۪کہٕ ہا بوٗٹھ ہٮ۪تھ۔ اسی غم میں میں کوفہ کی مسجد میں داخل ہوا۔ یِہوٚے غم اوسُم دِلَس منٛز، اور یِہوٚے غم ہٮ۪تھ ہسا گوس بہٕ، ژاوُس ہسا کوفہ چہِ أکِس مسجد منٛز۔ وہاں میں نے ایک آدمی کو دیکھا، تَتہِ ہسا وُچھ مےٚ اکھ نفر، یعنی گلستان سعدی وَنان کہِ تَتہِ ہسا ییٚلہِ ہسا بہٕ کوفہ چہِ مسجد منٛز دٲخل گوٚوُس، ییٚلہِ ہسا بہٕ کوفہ چہِ مسجد منٛز ژاوُس، تَتہِ ہسا وُچھ مےٚ اکھ نفر، جس کے پاؤں ہی نہیں تھے، ییٚمِس نہٕ کھۄرٕے ٲسۍ کِہیٖنۍ۔ میں نے خدا کی نعمت کا شکریہ ادا کیا، یعنی مےٚ ہسا کوٚر خۄداے سٕنٛدِ مال و دولتُک شُکُر ادا، مےٚ ہسا کوٚر اللہ تعالیٰ سُنٛد شُکریہ ادا، اور اپنے پاس جوتا نہ ہونے پر صبر کیا، اور مےٚ ہسا کوٚر، یعنی، بوٗٹھ نہ آسنَس پٮ۪ٹھ صبر۔ ٹاٹھیو بچو، مےٚ چھِ اُمید تۄہہِ آسیو یِم حکایات سمجھ آمژٕ۔ باقی والسلام۔